یہِ چھُ غلط۔ أڑۍ چھِ کران یہِ، یہِ تہِ چھُ غلط۔ صحیح چھُ یہِ۔ ٹھیٖک چھا؟ یہِ چھا صحیح کِنہٕ غلط؟ یہِ چھا صحیح کِنہٕ غلط؟ یہِ چھا صحیح کِنہٕ غلط؟ أڑۍ چھِ کران اللہ اکبر۔ یہِ چھُ غلط۔ صحیح چھُ اللہ اکبر۔ سٹارٹ چھُ یِتھ پٲٹھۍ کرُن۔ سٹارٹ چھُ یِتھ پٲٹھۍ کرُن۔ اللہ اکبر۔ یہِ چھا صحیح کِنہٕ غلط؟ اللہ اکبر۔ ییٚمہِ وِزِ اللہ اکبرس کرو تہٕ اَتھٕ تھاوو قبلس کُن۔ نہ، یہِ۔ اللہ اکبر۔ گٔڑ وۄنۍ اَتھٕ یہِ۔ ترٛاوُن تہِ تھاوُن یَتھ جایہِ۔ نٮ۪ٹھ سۭتۍ تہٕ کِس سۭتۍ چھِ کَرٕنۍ تھپھ۔ وۄنۍ چھُ سوال، یہِ کیٛازِ؟ اَتھ چھُ جواب، اَتھ چھُ واریاہ حدیث، تِم تمام حدیث برونٛہہ کُن تھٲوِتھ، پتہٕ آو یہِ طریٖقہٕ مُقرر کرنہٕ۔ أکِس حدیث پاکس منٛز چھُ، ۂژِس کٔرۍزیو تھپھ، کوٚر تَتھ پٮ۪ٹھ عمل اَسہِ۔ أکِس حدیث پاکس منٛز چھُ، اَتھ اوس آسان حضوٗر اوٚنمُت اَتھس پٮ۪ٹھ، اوٚن اَتھ پٮ۪ٹھ یَتھ۔ أکِس حدیث پاکس منٛز چھُ، اَتھ اوس آسان یَتھ جایہِ، اوٚنٛگجہِ اَتھ جایہِ۔ تہٕ ترٛٮ۪شوٕنی حدیث پاکن پٮ۪ٹھ کوٚر عمل، کوٚر یہِ۔ گۄڈٕ وۄنۍ اَسہِ۔ پتہٕ چھِ أڑۍ اِنسان، تِم چھِ تھاوان یِتھ کٔنۍ، یِتھ کٔنۍ بیٚہوان چھُ ہوٚل۔ یہِ ہوٚل چھُنہٕ بیٚہُن، برابر سیوٚد بیٚہُن۔ پتہٕ چھِ أڑۍ اِنسان نٮ۪ماز پرنہٕ وِزِ اورٕ یورٕ وٕچھان دوٗر دوٗر، یہِ کیٛاہ؟ اورٕ یورٕ چھُنہٕ وٕچھُن۔ نظر تھاوٕنۍ تَتھ جایہِ، یَتھ جایہِ سجدٕ۔ نظر تھاوٕنۍ تَتھ جایہِ، یَتھ جایہِ سجدٕ کَرُن۔ اور وۄنۍ سبحانک اللہم، پتہٕ اعوذ باللہ، پتہٕ بسم اللہ، پتہٕ الحمد شریف، تَمہِ پتہٕ گوٚو سوٗرٕ۔ پتہٕ چھُ کرُن رکوع۔ رکوع کرنس منٛز تہِ چھِ واریاہ غلطی گژھان۔ مثلاً أڑۍ چھِ کران رکوع، تِم چھِ کمر تھاوان سیوٚد، چھِنہٕ تھاوان۔ بس بہٕ وَنو تۄہہِ صحیح رکوع کرنُک طریٖقہٕ کیٛاہ چھُ۔ اَتھٕ گژھن روزٕنۍ سیوٚد۔